السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِوا ٹھیٖک جِگرا؟ اہن حظ۔ صحت چھا ٹھیٖک؟ سٲری چھا ٹھیٖک پٲٹھۍ؟ تۄہہِ چھو پتہ کہِ زٕ لیکچر کٔرۍ أسۍ اَتھ مُتعلِق، کَتھ منٛز؟ Fundamentals of grammar. Fundamentals گٔے یِم بُنیٲدی چیٖز چھِنہ کَتھ مُتعلِق؟ گرٛامرَس مُتعلِق۔ تِم کٔرۍ أسۍ ڈِسکس دۄن لیکچرن منٛز۔ یُس یہِ آز چھُنہ اَسہِ یہِ لیکچر دیُن، یہِ چھُ اَسہِ دیُن کیٛاہ؟ یُس رِپیٖٹ کَرو أسۍ واپس کٕم یِم بیسِک یِم پوینٹس اَتھ منٛز اَسہِ پٔرۍ، بیسِک چیٖز اَسہِ پٔرۍ کَتھ منٛز؟ مطلب یا پٔتمٮ۪ن دۄن لیکچرن منٛز، ٹھیٖک چھُنہ؟ یہِ تِم کَرو أسۍ واپس کیٛاہ؟ رِپیٖٹ۔ تِم کَرو أسۍ رِپیٖٹ، ٹھیٖک چھا؟ پارٹس آف سینٹنس تَتھ منٛز یِوان۔ گۄڈٕنیُک چیٖز یُس اَسہِ ڈِسکس کوٚر نا تَتھ منٛز، سُہ کوٚر اَسہِ کیٛاہ؟ وٲڈ۔ کیٛاہ کوٚر اَسہِ؟ وٲڈ۔ ٹھیٖک چھا؟ گۄڈٕنیتھ کوٚر اَسہِ وٲڈ ڈِسکس۔ اوکے۔ ڈیفِنیشن چھَنہٕ مےٚ وۄنۍ ضروٗری کَرٕنۍ کیٛاہ، بیٚیہِ ڈِسکس واپس کینٛہہ، بیٚیہِ پرٛزنٹ کَرُن تۄہہِ برونٛٹھ کَنہِ، سُہ چھُنہٕ ضروٗری کینٛہہ، ٹھیٖک چھا؟ مگر یِتھَے پٲٹھۍ یہِ وٲڈ کیٛاہ وَنیو مےٚ؟ تۄہہِ چھو پَے گۄڈٕنیتھٕے چھِ أسۍ لیٹرس آسان یَتھ اِنگلِشَس منٛز، تِم کۭژاہ چھِ؟ تِم چھِ 26، تِم چھِ 26۔ یُس یہِ وٲڈ چھُنہ آسان، یہِ کیٛاہ چھُ آسان؟ چھُ آسان کیٛاہ؟ گروپ آف، not alphabets, ٹھیٖک چھُنہ؟ It is a group of letters, group of letters. چھُ آسان گروپ آف لیٹرس چھُ آسان یہِ، تہٕ which gives complete meaning، یُس اَتھ میٖنِنگ چھُ دِوان، یُس اَتھ میٖنِنگ چھُ دِوان، ٹھیٖک چھُنہ؟ تَتھ چھِ أسۍ وَنان کیٛاہ؟ Word. That's called word. That's called word. For example وَنہٕ بہٕ، بٹ یُتُے یوت چھُنہٕ ضروٗری کینٛہہ، مطلب سُہ گژھِ آسُن کیٛاہ؟ سسٹمیٹکلی گژھن آسٕنۍ تِم پریزنٹیشن تِہنٛز، تِمن لیٹرسن سسٹمیٹکلی، ٹھیٖک چھُنہ؟ ٹھیٖک چھا؟ یا بیٛاکھ چیٖز وَنہٕ بہٕ، سُہ گژھِ یُن پرناونس کرنہٕ سُہ وٲڈ، سُہ وٲڈ گژھِ یُن پرناونس کرنہٕ۔ کیٛاہ گژھِ یُن کرنہٕ؟ That should have the proper pronunciation. تَتھ گژھِ اَصٕل پرننسیشن آسٕنۍ۔ کَتھ؟ تَتھ وٲڈس، تَتھ وٲڈس گژھِ اَکھ پرننسیشن، گژھِ نا آسٕنۍ پرننسیشن، پرننسیشن گژھِ تَتھ وٲڈس ضروٗری آسٕنۍ۔ اگر نہٕ تَتھ پرننسیشن آسہِ نا ٹھیٖک کینٛہہ، سمجھ چھِ یِوان تۄہہِ؟ سُہ چھُنہٕ تیٚلہِ وٲڈ بَنان کینٛہہ، ٹھیٖک چھُنہ؟ گوٚو تیٚلہِ آسَن نہٕ تَتھ لیٹرس سسٹمیٹکلی کینٛہہ۔ سُہ کَرٕ بہٕ ایٚگزامپل وۄنۍ تۄہہِ برونٛٹھ کَنہِ پرٛزنٹ، تُہۍ سَمجھِو سُہ پانَے، ٹھیٖک چھا؟ فار ایٚگزامپل وَنہٕ بہٕ یِتھ پٲٹھۍ، بہٕ کَرٕ وۄنۍ MOUNTAIN۔ کیٛاہ گوٚو؟ ماوُنٹین۔ ماوُنٹین کَتھ چھِ أسۍ وَنان؟ پہاڑَس چھِنہ أسۍ وَنان؟ ٹھیٖک چھا؟ پہاڑَس چھِ أسۍ وَنان، فار ایٚگزامپل۔ یہِ چھُ پرٛناوُنس یِوان سیوٚد اَصٕل پٲٹھۍ، چھِ أمِس پرٛننسیشن چھِ أسۍ ہٮ۪کان أسۍ دِتھ۔ ماوُنٹین چھِنہ أسۍ کَران؟ ٹھیٖک چھُ، اوکے۔ وۄنۍ اگر بہٕ یِہوٚے کَرٕ نا یِتھ کٔنٮ۪تھ، فار ایٚگزامپل، یہِ کَرٕ نہٕ بہٕ سسٹمیٹکلی، کَرٕ نہٕ بہٕ یہِ پرٛزنٹ کینٛہہ، ٹھیٖک چھا؟ بہٕ وَنہٕ فار ایٚگزامپل، یِتھ کٔنۍ کَرٕ بہٕ اَتھ N، پَتہٕ کَرٕ بہٕ O، پَتہٕ کَرٕ بہٕ فار ایٚگزامپل U، پَتہٕ کَرٕ بہٕ T، ٹھیٖک ہے؟ پَتہٕ کَرٕ بہٕ A، پَتہٕ کَرٕ بہٕ I، ٹھیٖک چھا؟ یہِ گژھِ نہٕ پَتہٕ واپَس بیٚیہِ یا سون، ٹھیٖک چھا؟ یہِ گژھِ نہٕ پَتہٕ، اَتھ ہٮ۪کہٕ بہٕ اَتھ وٲڈ ؤنِتھ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ اَتھ وٲڈ ؤنِتھ۔ It is not word now. وۄنۍ چھُنہٕ یہِ وٲڈ کینٛہہ۔ ما چھِ وٲڈ؟ کیٛازِ؟ وۄنۍ ہٮ۪کو نہٕ أسۍ اَصٕل پٲٹھۍ پرٛناونس کٔرِتھ کِہیٖنۍ، ما ہٮ۪کو پرٛناونس کٔرِتھ، ٹھیٖک چھا؟ یا بیٛاکھ ایٚگزامپل دِمہٕ بہٕ، یہِ چھِ ایٚگزامپل 1، چھا اَکھ ایٚگزامپل اَتھ، ٹھیٖک چھا، وٲڈَس مُتعلِق سَمجھ چھا یِوان تۄہہِ؟ شاباش۔ دوٚیِم ایٚگزامپل اگر بہٕ وَنہٕ بہٕ یِتھ کٔنۍ، أسۍ چھِ پَران ہُہ یِتھ کٔنۍ، ARM۔ کیٛاہ چھِ أسۍ پَران؟ ARM، آم، ٹھیٖک چھا؟ ARM، آم، ٹھیٖک چھا؟ اوکے، آم کَتھ چھِ أسۍ وَنان؟ نَرِ، چھِنہ؟ نَرِ چھِ أسۍ وَنان آم۔ فار ایٚگزامپل، یہِ چھِ پرٛناونس یِوان کرنہٕ، یہِ وٲڈ چھُنہ یِوان پرٛناونس کرنہٕ، ٹھیٖک چھُنہ؟ یا یَتھ چھِ أسۍ بیٛاکھ چیٖز ہٮ۪کان ؤنِتھ، لیٹرس یَتھ، مطلب، in a systematic way، systematic وییَس منٛز چھِنہ یہِ، ٹھیٖک چھُنہ؟ ایرینجڈ وییَس منٛز چھِ یہِ، ٹھیٖک چھا؟ فار ایٚگزامپل، وۄنۍ کَرٕ بہٕ یِہوٚے وٲڈ، اگر بہٕ یِتھ کٔنۍ کَران، فار ایٚگزامپل، بہٕ لیکھٕ یِتھ کٔنٮ۪تھ، M، ٹھیٖک چھا؟ M، پَتہٕ لیکھٕ بہٕ A، پَتہٕ کیٛاہ لیکھٕ بہٕ؟ MAR، MAR، ٹھیٖک چھُنہ؟ وۄنۍ ما چھِ یہِ وٲڈ کینٛہہ؟ ما چھِ یہِ وٲڈ؟ ما چھِ؟ ما چھِ یہِ وٲڈ؟ شاباش۔ یا فار ایٚگزامپل، یِتھ کٔنٮ۪تھ چھِ NESTLE، چھُنہ؟ یہِ کیٛاہ چھِ اَسہِ؟ نیسل۔ یہِ چھُنہ نیسل؟ ٹھیٖک چھا؟ یہِ چھا نیسل؟ شاباش۔ یہِ چھُ چاکلیٹ۔ چاکلیٹ چھُ ناو نیسل، ٹھیٖک ہے؟ اوکے۔ وۄنۍ اگر بہٕ یِہوٚے وٲڈ کَران یِتھ پٲٹھۍ، فار ایٚگزامپل، یہِ چھِ أسۍ نیسل چھِ ہٮ۪کان أسۍ اَصٕل پٲٹھۍ کیٛاہ کٔرِتھ؟ پرٛناونس۔ کیٛاہ چھِ ہٮ۪کان أسۍ؟ ییٚلہِ تۄہہِ کانٛہہ تہِ وَنہِ، دوٚپُس، ہے، گۄڈٕنٮ۪تھ گژھِ اَسہِ وٲڈ ہٮ۪کٕنۍ کیٛاہ کٔرِتھ؟ اَکھ آسہِ تَتھ میٖنِنٛگ تہِ، ٹھیٖک چھُنہ؟ بیٚیہِ گژھِ ہٮ۪کُن سُہ وٲڈ کیٛاہ کٔرِتھ؟ پرٛناونس۔ ادروایز کہِ نۄم تہِ چھِ تیٚلہِ گرُپ آف کیٛاہ؟ لیٹرس۔ گوٚو گرُپ آف لیٹرس آسنُے یوت چھُنہٕ کٲفی کینٛہہ، ٹھیٖک چھا؟ فار ایٚگزامپل، بہٕ کَرٕ یِتھَے پٲٹھۍ أتھۍ وٲڈَس، بہٕ کَرٕ E، پَتہٕ کَرٕ بہٕ S، ٹھیٖک چھُنہ؟ پَتہٕ کَرٕ بہٕ N، پَتہٕ کَرٕ بہٕ N، چھُنہ؟ پَتہٕ کَرٕ بہٕ L، ٹھیٖک چھا؟ پَتہٕ کَرٕ بہٕ E۔ ییٚتٮ۪تھ تہِ چھُ یہِ گرُپ آف لیٹرس، مگر یہِ چھُنہٕ وٲڈ کینٛہہ، کیٛازِ یہِ چھُنہٕ ہٮ۪کان أسۍ پرٛناونس ٹھیٖک کٔرِتھ کینٛہہ۔ بہٕ زَن پَرٕ، فار ایٚگزامپل، بہٕ کیٛاہ وَنہٕ؟ اسنیل کیٛاہ تام چھُنہ اَتھ واریاہ واریاہ زیادٕ گژھان، ٹھیٖک چھُنہ؟ یہِ چھُنہٕ پرٛناوُنس گژھان ٹھیٖک کینٛہہ، تہٕ لیٹر چھُنہٕ ایرینجڈ کینٛہہ، ٹھیٖک؟ اوکے، سمجھ آوا تۄہہِ وٲڈ؟ وٲڈ آوا سمجھ؟ آوا وٲڈ سمجھ؟ فار ایگزامپل، اَتھ چھِ پَتہٕ مطلب وٲڈ چھِ آسان پَتہٕ مُختٔلِف قٕسمٕکۍ کیٛاہ، یا مُختٔلِف مطلب آیڈیا چھِ اَتھ مُتعلِق کہِ مثال کے طور پر کیٛاہ أکِس لیٹرَس تہِ ہٮ۪کو أسۍ وٲڈ ؤنِتھ؟ آیا سمجھ ژےٚ؟ کُنہِ ساتہٕ چھِ ہاوان، ٹھیٖک چھُنہ؟ ایک، سمجھ چھا؟ آے، کیٛاہ اَتھ تہِ چھِ ہٮ۪کان وۄنۍ، یِمن تہِ چھِ ہٮ۪کان أسۍ کیٛاہ؟ وٲڈ چھِ ہٮ۪کان أسۍ یِمن تہِ مان ژٕ ؤنِتھ۔ اَتھ چھِ أسۍ وَنان مثال کے طور پر single letter word, single letter، یَتھ منٛز اَکوے لیٹر آسہِ۔ وۄنۍ ییٚلہِ زٕ آسَن، تَتھ کیٛاہ وَنو أسۍ؟ Two letter words, two letter words، ٹھیٖک چھُنہ؟ سمجھ چھا یِوان تۄہہِ کَتھ؟ تَتھ منٛز چھُنہٕ تۄہہِ تیوٗتاہ وۄنۍ ڈِٹیلَس منٛز گژھُن کِہیٖنۍ، ٹھیٖک چھُنہ؟ تُہۍ سمجھِو فی الحال سِمپٕل سِمپٕل چیٖز، اوکے؟ آوا وٲڈ؟ وٲڈ آوا سمجھ؟ Yes, sir. سمجھ آوا سارے؟ Yes, sir. ٹھیٖک۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ کیٛاہ؟ تَمہِ پَتہٕ کَرو أسۍ ڈِسکس کیٛاہ؟ سینٹینس۔ سینٹینس۔ کیٛاہ کَرو أسۍ جِگرا؟ Sentence discuss. Sentence تہِ کوٚر اَسہِ تَمہِ ساتہٕ کوٚر اَسہِ تَتھ گۄڈٕنِکِس لیکچرَس منٛز کوٚر اَسہِ سُہ ڈِسکس اَصٕل پٲٹھۍ، کوٚر نا؟ سینٹینس، وٕچھ سا۔ سینٹینس کیٛاہ وَنیو مےٚ؟ سینٹینس چھُ آسان کیٛاہ؟ It's a word or group of letters which gives us a complete sense, which gives us a complete sense. یُس اَسہِ complete sense چھُ دِوان، یُس اَسہِ complete sense چھُ دِوان۔ کیٛاہ چھُ دِوان اَسہِ سُہ؟ Complete sense. کُس چھُ دِوان؟ سینٹینس۔ سینٹینس، ٹھیٖک چھُ نا؟ مگر یہِ کیٛاہ چھُ آسان؟ Group of words. Words. Group of words. یہِ چھُ آسان group of words. Sentence منٛز چھُ آسان گروپ آف وٲڈٕس۔ ٹھیٖک، وٲڈسَس منٛز کیٛاہ چھُ آسان؟ Group of letters. Group of letters، ٹھیٖک چھا؟ شاباش۔ مگر اَتھ سینٹینسَس کیٛاہ، فار ایگزامپل، یِتھ کٔنۍ لیکھٕ بہٕ سینٹینس اَکھ، لیکھٕ بہٕ یِتھ کٔنۍ، فار ایگزامپل، I am intelligent. I am intelligent boy. ٹھیٖک چھا؟ I am intelligent boy. میں کیا ہوں؟ ایک انٹیلیجنٹ لڑکا ہوں۔ بہٕ چھُس اکھ کیٛاہ؟ ذہیٖن لڑکہٕ۔ ذہیٖن لڑکہٕ۔ ٹھیٖک چھا نا؟ شاباش۔ فار ایگزامپل، یہِ چھُ یَتھ اکھ، یہِ چھُس بیٛاکھ۔ ٹھیٖک چھُ نا؟ یہِ چھُ بیٛاکھ، یہِ چھُ بیٛاکھ۔ سمجھ چھا یِوان تۄہہِ؟ کیٛاہ، یہِ کیٛاہ بَنیو وۄنۍ تیٚلہِ؟ سینٹینس۔ یہِ بَنیو سینٹینس۔ یہِ کیٛاہ بَنیو؟ سینٹینس۔ شاباش۔ ٹھیٖک چھا؟ مگر اَتھ تہِ کیٛاہ گژھِ آسٕنۍ خصوٗصیت؟ اَتھ تہِ گژھن آسٕنۍ یِم کیٛاہ؟ وٲڈٕس گژھن آسٕنۍ اَتھ منٛز سِسٹمیٹِک وییَس منٛز، سِسٹمیٹِک وییَس۔ یا ہٮ۪کو أسۍ ؤنِتھ، یِمَن ہسا گژھِ آسُن اَکھ گرٛامیٹِکل سٹرکچر۔ کیٛاہ گژھِ آسُن؟ یعنی کہِ سٹرکچرلی، مطلب گرٛامیٹِکلی گژھن آسٕنۍ in a structure, they should be in a correct form. یِم گژھن آسٕنۍ کریکٹ فارمَس منٛز۔ کَتھ منٛز؟ Correct form. یا they should be in a sequence way. مطلب پراپر سیٖکوینس گژھِ یِمن آسُن۔ اگر نہٕ یِم پراپر سیٖکوینسس منٛز آسن کینٛہہ، then it can't become a sentence. تیٚلہِ ہیٚکہِ نہٕ یہِ سینٹینس بٔنِتھ کینٛہہ۔ سمجھ آوا تۄہہِ؟ شاباش۔ فار ایگزامپل، اگر بہٕ ییٚتھۍ کرٕ نا وُنۍ، بہٕ لیکھٕ وُنۍ، فار ایگزامپل لیکھٕ بہٕ وُنۍ باے، پتہٕ لیکھٕ بہٕ فار ایگزامپل انٹیلیجنٹ، ٹھیٖک ہے؟ سو آن، ہے؟ اَسہِ چھُ انٹیلیجنٹ، پتہٕ لیکھٕ بہٕ آے، ٹھیٖک ہے؟ تہٕ پتہٕ لیکھٕ بہٕ M. Is it sentence? No, یہِ چھُنہٕ سینٹینس کینٛہہ۔ اگرچہِ کہِ it is a group of words چھُ، مگر سینٹینس چھُنہٕ، سینٹینس چھُ کیٛازِ it is not in a proper grammatical structureس منٛز چھُنہٕ یہِ کینٛہہ۔ ٹھیٖک ہے؟ Do you understand it? Yes, sir. شاباش۔ گوٚو یہِ چیٖز، شاباش۔ وۄنۍ اگر أسۍ اَتھ وَنو نا أسۍ، اَتھ کیٛاہ کالٹی چھِ آسان کَتھ؟ سینٹینسَس۔ اَتھ یہِ چھُ گۄڈٕنیتھٕے گژھان کَمہِ سۭتۍ؟ کیپٹل لیٹر سۭتۍ سٹارٹ، چھُنہ؟ Capital letter. For example آسہِ مےٚ سا، فار ایگزامپل آسہِ لیکھُن اَسہِ یوٗ، یہِ گژھِ گۄڈٕنیتھ آسُن کیپٹلس منٛز۔ کیٛاہ گژھِ آسُن؟ کیپٹلس منٛز۔ دوٚیِم چیٖز چھِ اَتھ خصوٗصیت آسان بیٛاکھ، اَتھ چھِ آسان لاسٹَس کیٛاہ؟ Full stop. کیٛاہ چھُس آسان؟ Full stop. ٹھیٖک ہے؟ کیٛاہ چھُ آسان؟ Full stop. Full stop یا بدل کانٛہہ پنکچُویشن مارک آسہِ اَتھ، ٹھیٖک چھُنہ؟ فُل سٹاپ چھُ آسان اَتھ کَتھ؟ سینٹینس۔ سینٹینسس، ٹھیٖک چھُنہ؟ بیٚیہِ چھُ آسان اَتھ اَکھ پراپر گرٛامیٹِکل سٹرکچر، گرٛامیٹِکل۔ گوٚو أسۍ ہٮ۪کو نہٕ مان ژٕ تِژھ کَتھ ؤنِتھ، سینٹینسس تِژھ کَتھ أسۍ کَرو تَتھ منٛز کیٛاہ کانٛہہ پنکچُویشن مارک آسہِ۔ پنکچُویشن مارک چھُ آسان، do you understand punctuation marks? Yes, sir. یا many punctuation marks, for example note of exclamation چھُ، چھُنہ؟ بیٚیہِ note of exclamation, note of interrogation چھُ، سُہ چھُ انٹروگیشن چھُ فار ایگزامپل یِتھ پٲٹھۍ۔ سمجھ چھا یِوان تۄہہِ؟ Yes, sir. سمجھ چھا یِوان؟ یا ہایفن چھُ آسان، ٹھیٖک چھُنہ؟ یا کاماز چھُ آسان، ٹھیٖک، اوکے؟ آوا سمجھ تۄہہِ؟ Yes, sir. کیٛاہ چھُ آسان سینٹینسس؟ اَتھ چھُ آسان یہِ، کیٛاہ چھِ وَنان، یہِ چھُ گژھان کیپٹل لیٹر سٹاپ، مطلب فُل سٹاپ چھُ آسان اَتھ، مطلب لاسٹس یا کانٛہہ تہِ پنکچُویشن مارک، اوکے؟ تہٕ بیٚیہِ چھُ گژھان، یہِ گژھِ، it should be in a proper grammatical structure. تیٚلہِ ہٮ۪کو نہٕ تَتھ تیٖتِس کالس سینٹینس ؤنِتھ کینٛہہ۔ سمجھ آوا تۄہہِ؟ Yes, sir. شاباش۔ بیٛاکھ چیٖز کَرو أسۍ پَتہٕ ڈِسکس، تَمہِ پَتہٕ کَرو أسۍ ترٛیٚیِم کیٛاہ؟ سبجیکٹ۔ کیٛاہ کَرو؟ سبجیکٹ۔ سبجیکٹ۔ سبجیکٹ چھِ أسۍ وَنان گۄڈٕنیتھٕے، اگر تُہۍ سِمپل گۄڈٕنیتھ اَکھ ڈیفینیشن چھِ کہِ مطلب do of work. کیٛاہ چھِ آسان؟ Do of work. کام کرنے والا ہو، ٹھیٖک ہے؟ کام کرنے والا جو ہو کس کے اندر؟ اِن اے سینٹینس، سینٹینس منٛز، ٹھیٖک چھُ نا؟ یا ہٮ۪کو أسۍ ؤنِتھ سینٹینس چھُ آسان کانٛہہ ناوُن یا پروناوُن، ٹھیٖک چھُنہ؟ سمجھ؟ ناوُن یا پروناوُنس منٛز چھُ پتہٕ کانٛہہ چیٖز تہِ یِوان، ٹھیٖک چھُنہ؟ About which we talk، یتھ مُتعلق أسۍ کیٛاہ کرو؟ کتھ۔ یتھ مُتعلق أسۍ کتھ کرو، ٹھیٖک چھُنہ؟ یتھ مُتعلق أسۍ ونو، یتھ مُتعلق أسۍ ونو، تتھ چھِ أسۍ ونان سبجیکٹ۔ تٔمِس چھِ أسۍ ونان کیٛاہ؟ سبجیکٹ۔ تٔمِس چھِ أسۍ ونان سبجیکٹ۔ تٔمِس چھِ ونان سینٹینس منٛز سبجیکٹ۔ کیٛاہ چھِ ونان؟ سبجیکٹ۔ فار ایگزامپل، کُنہِ ساتہٕ ضروٗری چھُنہٕ کہِ سبجیکٹ آسہِ کیٛاہ؟ Do of work. سمجھ چھِ یِوان؟ Do of work آسہِ۔ تٔمِس مُتعلق آسو أسۍ صرف کیٛاہ کران؟ کتھ۔ کیٛاہ آسو أسۍ کران؟ کتھ۔ بہٕ لیکھٕ یِتھ کٔنۍ، فار ایگزامپل لیکھٕ بہٕ یِتھ کٔنۍ، مہوِش، کیٛاہ لیکھٕ بہٕ؟ Mehwish is a good girl۔ ٹھیٖک چھُنہ؟ مےٚ کیٛاہ ووٚن؟ مہوِش چھِ اکھ اصل لڑکی، اصل۔ أسۍ کیٛاہ چھِ أمِس مُتعلق، مان ژٕ، أسۍ کٔمِس مُتعلق چھِ کتھ کران؟ مہوِش۔ مہوِش is here کیٛاہ؟ سبجیکٹ۔ مہوِش، یہِ کیٛاہ چھِ؟ یہِ چھِ سبجیکٹ۔ یہِ کیٛاہ چھِ؟ سبجیکٹ۔ یہِ چھِ؟ سبجیکٹ۔ یہِ چھِ سبجیکٹ۔ کۄس چھِ سبجیکٹ؟ مہوِش۔ ٹھیٖک چھُنہ؟ شاباش۔ اگر بہٕ یِہوے سینٹینس تُلہٕ بہٕ، اتھ کرٕ بہٕ تھوڑا آلٹریشن، اگر بہٕ اتھ کرٕ نا، آلٹریشن اگر بہٕ اتھ کرٕ تھوڑا، وٕچھ سا کیٛاہ، فار ایگزامپل، بہٕ دَپہٕ یِتھ کٔنٮ۪تھ۔ سمجھ آو ییٚتٮ۪تھ؟ مہوِش، ییٚتٮ۪تھ کیٛاہ چھِ أسۍ أمِس مُتعلق، مان ژٕ، سِمپل اکھ کتھ کران۔ پتہٕ دَپہٕ Mehwish is reading، سمجھ چھا یِوان؟ Reading book۔ مہوِشس مُتعلق کیٛاہ چھِ أسۍ کران؟ جِرا کٲم، أمِس مُتعلق چھِ أسۍ وَنان کہِ یہِ چھِ کیٛاہ کران کٲم؟ یہِ کِتاب پَر رہی ہے نا مہوِش، ٹھیٖک چھُنہ؟ Here Mehwish is do of work۔ Mahwish چھِ کیٛاہ کٲم کران، ٹھیٖک چھُنہ؟ سمجھ چھا یِوان؟ شاباش۔ یہِ کیٛاہ چھِ؟ مہوِش چھِ سبجیکٹ، مہوِش چھِ سبجیکٹ۔ مہوِش چھِ سبجیکٹ۔ کیٛاہ سبجیکٹ چھِ ہمیشہِ گۄڈٕنیتھ یِوان سینٹینس؟ فریکوینٹلی چھِ یِوان، اکثر بیشتر چھِ یِوان، مگر ضروٗری تہِ چھُنہٕ کینٛہہ۔ اگر أسۍ یتھ کرو أسۍ انٹراگیٹِو، اگر أسۍ یتھ منٛز یتھ کرو نا، فار ایگزامپل، بہٕ لیکھٕ is Mahwish, وۄنۍ چھُنہٕ مےٚ ضروٗری سُہ، یہِ کرُن اَسہِ ییٚتٮ۪تھ بیٚیہِ واپس، سُہ کرو أسۍ ییٚمہِ ساتہٕ أسۍ ٹایپس آف سینٹینس پرو نا۔ ٹھیٖک چھُنہ؟ چلو، وٕنکیٚس چھِ أسۍ پران پارٹس آف سینٹینس، حصہٕ۔ وٕنکیٚس چھِنہٕ أسۍ ٹایپس سینٹینس پران کینٛہہ۔ سینٹینس مطلب کتھ، کتھ کرٕنۍ، ٹھیٖک چھُنہ؟ شاباش۔ Is Mahwish, ییٚتہِ مہوِش آیہِ یوٚتَتھ، گۄڈٕنیتھ آو یوٚتَتھ یہِ ہیلپِنگ ؤرب آو نا، گوٚو یہِ آو ییٚمہِ پتہٕ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ ضروٗری یی گۄڈٕنیتھٕے، گۄڈٕنیتھ چھُنہٕ یِوان، اکثر و بیشتر چھُ یِوان تہٕ مگر ہمیشہِ چھُنہٕ ضروٗری کینٛہہ۔ ٹھیٖک ہے؟ سمجھ چھِ یِوان؟ Did you understand it? Yes, sir. شاباش۔ یہِ گوٚو سبجیکٹ۔ کیٛاہ گوٚو؟ سبجیکٹ۔ اَمہِ پتہٕ کیٛاہ کوٚر اَسہِ بیٛاکھ چیٖز ڈِسکس؟ آبجیکٹ۔ بیٛاکھ چیٖز کوٚر اَسہِ، فار ایگزامپل، پریڈِکیٹ۔ کیٛاہ کوٚر اَسہِ؟ پریڈِکیٹ۔ پتہٕ کوٚر اَسہِ پریڈِکیٹ، ٹھیٖک ہے؟ پریڈِکیٹ۔ پریڈِکیٹ، وٕچھ سا، یِم سبجیکٹ کیٛاہ ووٚن مےٚ؟ مےٚ ووٚن ضروٗری کہِ گرٛیمرَس منٛز گژھِ آسُن اَسہِ ضروٗری اَکھ چیٖز۔ کیٛاہ گژھِ آسُن جِگرا؟ گرٛیمرَس منٛز گژھِ اَکھ چیٖز، اگر نہٕ ژےٚ پَتہ اوسُے نا، اگر نہٕ ژےٚ سبجیکٹ آسی نا پَتہ، سبجیکٹ مُتعلِق آسی نہٕ ژےٚ اِنفارمیشن کینٛہہ، then you can't understand the predicate. Predicate ہٮ۪کَکھ نہٕ ژٕ مطلب یہِ انڈرسٹینڈ کٔرِتھ کینٛہہ، پریڈِکیٹ ہٮ۪کَکھ نہٕ انڈرسٹینڈ کٔرِتھ تیٚلہِ کینٛہہ، ٹھیٖک چھُنہ؟ وۄنۍ اگر ژےٚ پریڈِکیٹس مُتعلِق پَتہ آسی، سبجیکٹ مُتعلِق آسی نہٕ پَتہ کینٛہہ، تہٕ تیٚلہِ تہِ ہٮ۪کَکھ نہٕ ژٕ پریڈِکیٹ انڈرسٹینڈ کٔرِتھ کینٛہہ۔ وۄنۍ اگر ژےٚ کیٛاہ چھِ وَنان، فار ایگزامپل، یا یِمو دۄیو منٛز، ٹھیٖک چھا؟ یا اگر اوبجیکٹ ژےٚ پَتہ آسی، سبجیکٹ آسی نہٕ پَتہ کینٛہہ، ژٕ ہٮ۪کَکھ نہٕ تیٚلہِ کیٛاہ سبجیکٹ سَمجھِتھ کینٛہہ۔ سَمجھ چھِ یِوان تۄہہِ؟ وایس ورسا، یِتھَے پٲٹھۍ، ٹھیٖک ہے؟ شاباش۔ پریڈِکیٹس چھِ آسان، وٕچھ، سبجیکٹس مُتعلِق چھِ أسۍ کَتھ کَران۔ پریڈِکیٹس گٔے تِم وٲڈٕس سینٹینس منٛز، یِم أسۍ کٔمِس مُتعلِق ٲسۍ وَنان؟ سبجیکٹس منٛز۔ یِم چھِ تِم وٲڈٕس آسان کَتھ اَندَر؟ سینٹینسس اَندَر، یِم أسۍ کٔمِس مُتعلِق چھِ أسۍ وَنان؟ سبجیکٹس مُتعلِق۔ چاہے پَتہٕ سُہ کٲم ٲسۍتن کَران، چاہے تٔمِس مُتعلِق کانٛہہ ایگزِسٹینس ٲسۍتن، آے سَمجھ تۄہہِ؟ سَمجھ چھِ یِوان؟ تہٕ کیٛاہ چھِ وَنان، تِمن چھِ أسۍ وَنان پریڈِکیٹ۔ فار ایگزامپل وَنہٕ بہٕ یِتھ کٔنٮ۪تھ، He is a boy. He is a boy. سُہ چھُ کیٛاہ؟ اکھ لٔڑکہٕ۔ سبجیکٹ کُس چھُ یَتھ منٛز؟ سبجیکٹ چھُ ہی۔ ٹھیٖک چھُنہ؟ Is a، سُہ کیٛاہ چھُ؟ Is a boy. یَتھ چھِ أسۍ وَنان کیٛاہ؟ پریڈِکیٹ۔ یہِ کیٛاہ چھُ؟ پریڈِکیٹ۔ کیٛازِ؟ یِم وٲڈٕس چھِ أسۍ کٔمِس مُتعلِق وَنان؟ سبجیکٹس مُتعلِق۔ شہباز، ژےٚ چھا سمجھ یِوان؟ سمجھ چھا یِوان؟ شاباش۔ پریڈِکیٹ، ہاں؟ سمجھ چھا؟ سمجھ چھا یِوان؟ Is it clear to you? Yes, sir. Clear گوٚوا یہِ؟ Yes, sir. Clear گوٚوا؟ Yes, sir. شاباش۔ اَمہِ پَتہٕ کوٚر اَسہِ بیٛاکھ ڈِسکس کیٛاہ؟ کیٛاہ چیٖز؟ آبجیکٹ۔ آبجیکٹ۔ یِم چیٖز چھِ ضروٗری۔ کیٛازِ ییٚمہِ ساتہٕ بہٕ فرٛیز پَرنا نا، فرٛیز ہُنٛد، فرٛیز آلریڈی پَر اَسہِ تِم دۄن پٔتمٮ۪ن نَمَن دۄہَن اَندَر، نَمَن یِم دوٚیِم لیکچرز گٔے، ٹھیٖک چھُنہ؟ تہٕ تَتہِ تیٖتِس کالَس فرٛیز سَمجھ، ییٖتِس کالَس یِم چیٖز تۄہہِ پَتہ آسَن، ٹھیٖک چھُنہ؟ That means you have to remain very careful. ٹھیٖک چھُنہ؟ واریاہ کیئرفُل چھُو تۄہہِ روزُن، ٹھیٖک چھا؟ شاباش۔ تَمہِ پَتہٕ کوٚر اَسہِ پوٗنٛژِم چیٖز، تَتھ چھِ أسۍ وَنان کیٛاہ جِگرا؟ آبجیکٹ۔ تَتھ چھِ أسۍ وَنان آبجیکٹ۔ کیٛاہ چھِ أسۍ وَنان؟ آبجیکٹ۔ آبجیکٹ، ٹھیٖک چھا؟ شاباش۔ وۄنۍ یُس یہِ آبجیکٹ چھُنہ آسان، آبجیکٹ چھِ أسۍ وَنان تَتھ، یَتھ پٮ۪ٹھ اَسہِ کٲم کیٛاہ؟ اِظہار گژھِ۔ یَتھ پٮ۪ٹھ اَسہِ اِظہار کٲم گژھِ، ییٚمِس پٮ۪ٹھ اِظہار گژھِ کٲم، ٹھیٖک چھا؟ یہِ کانٛہہ کیٛاہ؟ لِوِنٛگ تہِ ٲسِتھ، کانٛہہ نان لِوِنٛگ تہِ ٲسِتھ، ٹھیٖک چھا؟ سَمجھ چھا یِوان؟ ہاں؟ سَمجھ چھا یِوان تۄہہِ؟ آبجیکٹ، اوکے۔ فار ایگزامپل، وَنہٕ بہٕ یِتھ کٔنٮ۪تھ، وۄنۍ لیکھٕ بہٕ یِتھ کٔنۍ، سایکا، ٹھیٖک چھا؟ Saika reads book. Saika reads book. Saika کیٛاہ چھِ کران کٲم؟ یہِ کیٛاہ چھِ کران؟ What does Saika do? Saika چھِ کران، شی ریٖڈٕس کیٛاہ؟ بُک۔ سۄ چھِ کیٛاہ پران؟ کِتاب چھِ پران۔ What is object here? Book. سایکاہن یُس یہِ پرُن چھُنہ، یہِ چھُ اظہار گژھان کٔمِس پٮ۪ٹھ؟ کِتابہِ پٮ۪ٹھ۔ ٹھیٖک چھا؟ یہِ کیٛاہ چھِ یَتھ؟ یہِ چھِ ییٚتٮ۪تھ اَسہِ اوبجیکٹ۔ کیٛاہ چھِ اَسہِ؟ اوبجیکٹ۔ کیٛاہ سا چھِ؟ اوبجیکٹ۔ سایکا چھُ اوبجیکٹ۔ سایکا چھِ اوبجیکٹ۔ اوبجیکٹ، ٹھیٖک ہے؟ شاباش۔ تہٕ بُک چھِ کیٛاہ؟ اوبجیکٹ۔ Book is object، ہاں؟ سمجھ چھا؟ سایکا کیٛاہ چھِ؟ سایکا چھِ سبجیکٹ۔ Saika is، Saika چھِ سبجیکٹ۔ سایکا چھِ سبجیکٹ، ٹھیٖک ہے؟ سمجھ چھا یِوان؟ تہٕ تَوَے چھِ أسۍ وَنان یِمَن parts of sentence، parts of sentence۔ یہِ چھُ اَکھ پارٹ، یہِ چھُ بیٛاکھ پارٹ، ٹھیٖک چھُنہ؟ یہِ کَرو أسۍ لیٹر آن ڈِسکس، یہِ کیٛاہ چھُ، ٹھیٖک ہے؟ سمجھ چھا یِوان؟ تہٕ سایکا چھُ اوبجیکٹ، سایکا چھِ اوبجیکٹ، ٹھیٖک چھا؟ وۄنۍ چھُ مسلہٕ گژھان یہِ کہِ کیٛاہ پرٛٮ۪تھ ساتہٕ ہیٚکہِ سینٹینس منٛز اوبجیکٹ ٲسِتھ؟ ہاں؟ یہِ چھا، is it essential? No, it is not essential. یہِ چھُنہٕ ایسینشل کینٛہہ۔ فار ایگزامپل، اگر اَسہِ وُنہِ، فار ایگزامپل، وَنہٕ بہٕ یِتھ کٔنۍ، یِہوٚے سینٹینس اگرے بہٕ تُلہٕ نا، یِہوٚے سینٹینس تُلہٕ یِتھَے پٲٹھۍ، فار ایگزامپل، اَتھ کَرٕ بہٕ تھوڑا آلٹریشنز، تھوڑا کَرٕ بہٕ آلٹریشن، کَرٕ بہٕ چینج، کَرٕ بہٕ تھوڑا۔ وٕچھ سا کیٛاہ وَنہٕ بہٕ؟ بُک چھَنا، فار ایگزامپل، یا یہِ سینٹینس بہٕ دَپہٕ وُنۍ أمۍسٕے پٮ۪ٹھ، أمۍسٕے سبجیکٹس پٮ۪ٹھ تُلہٕ بہٕ، کَرٕ وُنۍ سایکا، لیوٚکھ مےٚ بیٚیہِ واپس سایکا، لیوٚکھ مےٚ Saika is in the class. Saika is in the class. Saika کَتھ منٛز چھِ؟ کلاسَس منٛز۔ What is subject, object here? Sorry, what is object here? ییٚتٮ۪تھ کیٛاہ چھُ اوبجیکٹ؟ کلاس۔ کلاس چھُ اوبجیکٹ؟ نہ۔ ہاں؟ کلاسَس منٛز۔ أہٕنٛز کٲم چھِ اظہار گژھان۔ یہِ چھِ کلاسَس منٛز۔ ہاں؟ اظہار ما چھِ؟ نہ، نہ، اظہار کٲم چھِنہٕ گژھان۔ کٲم چھِنہٕ اظہار گژھان۔ کَتھ پٮ۪ٹھ چھِ گژھان أہٕنٛز کٲم؟ سۄ ما چھِ اظہار گژھان؟ یورٕ ما چھِ کٲم تہِ کِہیٖنۍ؟ نہ، نہ۔ ما چھِ یورٕ کٲم تہِ کِہیٖنۍ؟ نہ۔ کٲم ما چھِ یورٕ اَسہِ کِہیٖنۍ؟ ہاں؟ نہ۔ سمجھ چھِ یِوان تۄہہِ؟ اہن حظ سر۔ ہاں؟ ییٚتہِ چھِ صرف مطلب ہیلپِنگ ؤربس یورٕ، ٹھیٖک چھا؟ شاباش۔ تہٕ یَتھ منٛز چھُنہٕ اَسہِ کیٛاہ اوبجیکٹ؟ یَتھ تھاوٕ بہٕ تَلہٕ کَنہِ نو اوبجیکٹ۔ ما؟ ای سی تہٕ ٹی، ٹھیٖک چھا؟ سوری، نو اوبجیکٹ۔ یَتھ منٛز چھُنہٕ اَسہِ اوبجیکٹ۔ ما چھِ؟ ما چھِ اَسہِ اوبجیکٹ؟ ما چھِ؟ ما چھِ اوبجیکٹ؟ شاباش۔ وۄنۍ چھِ پَتہٕ اوبجیکٹ، فرض، یہِ چھُ آسان کُنہِ ساتہٕ، مطلب، کُنہِ ساتہٕ ہیٚکہِ سینٹینس منٛز زٕ نام اوبجیکٹس ٲسِتھ۔ سُہ کوٚر اَسہِ ڈِسکس، کوٚر نا؟ زٕ اوبجیکٹ آسان کَتھ منٛز ہیٚکَن ٲسِتھ؟ سینٹینس منٛز، یا ڈایریکٹ اوبجیکٹ تہٕ اِنڈایریکٹ اوبجیکٹ، ٹھیٖک چھُ نا؟ ہے، مےٚ دیُتُے ژےٚ تہٕ تٔمِس۔ مےٚ دیُت، مان ژٕ کیٛاہ؟ بُک، مےٚ لوج، مان ژٕ I، مطلب، beaten you and him، میں نے آپ کو اور اس کو مارا۔ مےٚ لوے کٔمِس؟ ژےٚ تہٕ تٔمِس۔ ژٕ کیٛاہ چھےٚ؟ ڈایریکٹ اوبجیکٹ۔ سُہ کیٛاہ چھُ؟ اِنڈایریکٹ۔ اِنڈایریکٹ اوبجیکٹ۔ ٹھیٖک چھُنہ؟ سمجھ چھِ یِوان؟ سمجھ چھِ یِوان تۄہہِ؟ شاباش۔ سُہ چھُنہٕ اَسہِ وۄنۍ ڈِسکس کَرُن کینٛہہ، ٹھیٖک چھُنہ؟ تُہۍ سَمجھِو سِمپٕل سِمپٕل چیٖزٕے گۄڈٕنٮ۪تھ، ہے؟ شاباش۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ، تَتھ چھِ أسۍ وَنان کیٛاہ؟ پھرٛیز۔ کیٛاہ چھِ أسۍ وَنان؟ پھرٛیز۔ پھرٛیز، ٹھیٖک چھا؟ تَتھ چھِ أسۍ وَنان پھرٛیز۔ کیٛاہ چھِ أسۍ وَنان؟ پھرٛیز۔ پھرٛیز۔ ٹھیٖک چھا؟ یَتھ منٛز چھِ زٕ چیٖز چھِ اَسہِ۔ زٕ چیٖز۔ چھِنہ زٕ چیٖز، ہاں؟ مطلب سینٹینس منٛز ییٚلہِ أسۍ اِمپاٹنٹ چیٖز کَرو أسۍ نٮ۪بر، اِمپاٹنٹ پارٹس ییٚلہِ سینٹینس منٛز کَرو نٮ۪بر، اِمپاٹنٹ پارٹس۔ سُہ چھُ برابر۔ سُہ، مطلب، یہِ تۄہہِ باقٕے چیٖز روٗد نا، تَتھ کیٛاہ چھِ أسۍ وَنان؟ پھرٛیز۔ It is, مطلب، it is very simple to understand. آیا سمجھ ژےٚ؟ ایز I said, جیسے میں کہتا نا، مطلب، اَمہِ ذٔریعہٕ سَمجھِو تُہۍ واریاہ اَصٕل پٲٹھۍ۔ اِمپاٹنٹ چیٖز ییٚلہِ تُہۍ سینٹینس منٛز نٮ۪بر ٲسِو کران، تہٕ تَتہِ باقٕے آسہِ نا بَچان، تَتھ چھِ أسۍ وَنان پھرٛیز، تَتھ چھِ أسۍ وَنان، یہِ چھِ اَکھ ڈیفِنیشن، یہِ چھِ اَکھ ڈیفِنیشن۔ بیٛاکھ ووٚن مےٚ کیٛاہ؟ یہِ چھِ آسان گرُپ آف کیٛاہ؟ یہِ چھِ آسان گرُپ آف وٲڈٕس، ہیں؟ Which gives us sense, but not complete sense, ہیں؟ But not complete sense. But it doesn't have, اَتھ چھُنہٕ کیٛاہ؟ سبجیکٹ۔ سبجیکٹ ورب کینٛہہ۔ وۄنۍ اگر آسٮ۪س کانٛہہ، یہِ ہیٚکٮ۪س ٲسِتھ سبجیکٹ یا ورب، ٹھیٖک چھُنہ؟ یہِ ہیٚکٮ۪س ورب ٲسِتھ کُنسٕے زٔنِس، مگر سبجیکٹ ہیٚکہِ نہٕ تَتھ ٲسِتھ کینٛہہ۔ یہِ ہیٚکٮ۪س ٲسِتھ کیٛاہ؟ سبجیکٹ یوت، مگر ورب ہیٚکٮ۪س نہٕ سۭتۍ ٲسِتھ کینٛہہ۔ سمجھ چھا یِوان تۄہہِ؟ شاباش۔ سُہ تَرِ تۄہہِ تَتھ سۭتۍ ییٚمہِ ساتہٕ، تیٚلہِ کیٛاہ چھِ أسۍ وَنان؟ Verbal phrase. ہاں؟ Verbal phrase, ٹھیٖک چھا نا؟ شاباش، سُہ تَرِ تۄہہِ تَمے ساتہٕ فِکرِ۔ پَتہٕ اگر اَمیُک ٹایپٕز أسۍ ڈِسکس کَرو، سُہ نِیہِ واریاہ زیادٕ ٹایم تہٕ بیٚیہِ تَرِ نہٕ تۄہہِ سَمجھ تہِ، کیٛازِ ییٚلہِ نہٕ تۄہہِ وربٕے پَتہ آسہِ۔ تۄہہِ کیٛاہ سمجھِو وٲرب فرٛیز، ما؟ ییٚلہِ تۄہہِ ایڈجیکٹِو پَتہ آسہِ، تُہۍ کیٛاہ سمجھِو ایڈجیکٹِو فرٛیز۔ ییٚلہِ تۄہہِ پرٛپوزِشَنٕز پَتہ آسہِ، تُہۍ کیٛاہ سمجھِو پرٛپوزِشنَل فرٛیز، ہہ؟ ییٚلہِ تۄہہِ ناوُن آسِوٕ، تُہۍ کیٛاہ ؤنِو کیٛاہ؟ Noun phrase, okay? چلو، گوٚو سمجھ آوا فرٛیز؟ ٹھیٖک چھا؟ فار ایگزامپل وَنہٕ بہٕ وٕنۍ یِتھ کٔنۍ، He is on the table. سُہ چھُ کَتھ پٮ۪ٹھ؟ ٹیبلَس پٮ۪ٹھ۔ یہِ نۄم زٕ چھِنہ اِمپاٹنٹ؟ سمجھ چھِ یِوان تۄہہِ؟ یہِ چھُ سبجیکٹ، یہِ چھُ ورب۔ یہِ تُہۍ کٔرۍتو تُہۍ نٮ۪بر، ییٚتہِ کیٛاہ بچو؟ On the phrase is, on the table is, on the table is phrase. یہِ کیٛاہ چھِ؟ یہِ چھِ کیٛاہ؟ Phrase. For example, in the room. آو سمجھ تۄہہِ؟ ہاں؟ In the room یا into the jungle. ہاں؟ سمجھ چھا یِوان تۄہہِ؟ شاباش۔ یا in the river, river کے اندر، ٹھیٖک چھا؟ یہِ کیٛاہ چھِ؟ یہِ کیٛاہ چھِ؟ فرٛیز۔ یا ویری فاسٹ۔ فار ایگزامپل، لیکھو نا، he is very fast، سُہ چھُ واریاہ تیز۔ He is very fast، سُہ چھُ واریاہ تیز۔ یُس یہِ کیٛاہ چھُ نا ویری فاسٹ، ٹھیٖک چھُ نا؟ یہِ کَرٕ تۄہہِ نٮ۪بر، یہِ کیٛاہ بَنہِ؟ It is phrase, it is phrase. سمجھ آوا؟ گوٚو اَتھ چھِنہٕ ورب تہٕ سبجیکٹ آسان پَنُن کینٛہہ۔ سمجھ چھِ یِوان کَتھ؟ فرٛیز، ورب تہٕ سبجیکٹ چھُنہٕ آسان اَتھ، مطلب کمباینڈلی چھُنہٕ آسان سُہ اَتھ منٛز کینٛہہ، ٹھیٖک؟ یہِ ہیٚکہِ اکھ ٲسِتھ، نتہٕ ہیٚکن اکھ ٲسِتھ، مگر دۄشوے ہیٚکن نہٕ یکجا ٲسِتھ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُنہٕ یہِ، مطلب، سینس دِوان، مگر پراپر سینس چھُنہٕ یہِ دِوان کینٛہہ۔ سمجھ چھِ یِوان تۄہہِ؟ سینس چھُ دِوان پراپر، فرض آن the way, ٹھیٖک چھُنہ؟ یا for example on the table, ٹیبلس پٮ۪ٹھ، ٹیبلس پٮ۪ٹھ، مگر کیٛاہ ٹیبل تہِ چھَنہٕ پتہ، سینس چھُس، مگر کمپلیٖٹ سینس چھُس نہٕ کینٛہہ۔ ٹھیٖک ہے؟ سینس چھُ آسان، مگر کمپلیٖٹ سینس، دٔریاوس اندر، کیٛاہ دٔریاوس اندر تہِ چھَنہٕ پتہ کینٛہہ، ہاں؟ سۄ سینس آو، مگر کمپلیٖٹ سینس چھُنہٕ کینٛہہ۔ اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ، تَتھ کیٛاہ چھِ أسۍ وَنان؟ تَتھ چھِ أسۍ وَنان کلاز۔ کیٛاہ چھِ وَنان؟ کلاز، ہاں؟ کلاز، کلاز، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ فرٛیز چھا پارٹ آف سینٹینس آسان؟ یس، فرٛیز تہِ چھُ پارٹ آف سینٹینس آسان۔ گروپ آف وٲرڈز چھِ آسان؟ گروپ آف وٲرڈز تہِ چھُ آسان۔ کلاز تہِ کیٛاہ چھُ؟ یہِ چھُ اکھ کلاز، یہِ تہِ چھُ آسان گروپ آف کیٛاہ؟ وٲرڈز۔ Group of sentence کیٛاہ؟ Group of words. سمجھ چھا؟ گروپ آف وٲرڈز چھُ آسان یتھ پنٕنۍ سبجیکٹ تہٕ ورب چھُ آسان۔ آیہِ سمجھ؟ Then it forms the part of sentence. Then it forms the part of sentence. کُس؟ کلاز۔ گوٚو کلاز چھُ پارٹ آف سینٹینس آسان، ٹھیٖک چھُنہ؟ سمجھ چھُ یِوان؟ پارٹ آف سینٹینس چھُ آسان، اتھ چھُ سبجیکٹ تہٕ ورب آسان پنُن، ٹھیٖک چھُنہ؟ تہٕ یہِ چھُ اکھ سینس دِوان، مگر یہِ چھُنہٕ کمپلیٖٹ سینس دِوان کینٛہہ۔ سمجھ چھُ یِوان؟ فرٛیز تہٕ اتھ کیٛاہ فرق چھِ پانہٕ ؤنۍ؟ یہِ ہُتھ چھُنہٕ آسان مطلب سبجیکٹ تہٕ ورب پنٕنۍ کینٛہہ، مگر یتھ چھُ سبجیکٹ تہٕ ورب پنٕنۍ آسان۔ سُہ سمجھِو تُہۍ وۄنۍ ایگزامپل سۭتۍ، ٹھیٖک چھُنہ؟ فار ایگزامپل ونہٕ بہٕ یِتھ کٔنۍ، if it rains, if it rains, ٹھیٖک چھُنہ؟ Weather will change, weather will change, ٹھیٖک ہے؟ ویدر کیٛاہ گژھِ، تَتھ تہِ سُہ بدلہِ، موسم بدلہِ، موسم۔ اگرے روٗد لوگُن، وٕچھِو یَتھ چھِنہ یہِ کیٛاہ چھُ؟ یہِ چھُ سبجیکٹ، چھُس نا؟ یہِ کیٛاہ چھِ؟ یہِ چھِ اَسہِ ورب، یہِ کیٛاہ چھِ؟ ورب۔ گوٚو یِہَن کیٛاہ چھِ؟ یہِ چھُ اکھ کلاز، یہِ چھُنہ اکھ پارٹ سینٹینسُک، ٹھیٖک چھُنہ؟ یہِ چھُ اکھ پارٹ۔ Weather will change، موسم، یہِ کیٛاہ چھُ ییٚتٮ۪تھ؟ سبجیکٹ، ہہ؟ سمجھ چھِ؟ سبجیکٹ، ہہ؟ یہِ کیٛاہ چھُس باقٕے؟ یہِ چھُ ورب، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ؟ اکھ کلاز تہٕ زٕ کلاز، ٹھیٖک چھا؟ سمجھ آوا؟ سمجھ آوا یہِ؟ سمجھ آوا؟ ٹھیٖک ہے؟ فار ایگزامپل، أتھی اگر أسۍ کَڑو، اَتھ چھِ مطلب زٕ چیٖز چھِ اَسہِ آسان۔ فار ایگزامپل، اکھ گوٚو پرنسپل کلاز، بیٛاکھ گوٚو dependent clause. Principal clause, principal clause گوٚو مطلب یَتھ پَنٕنۍ چیٖز، مطلب پَنٕنۍ سیوٚد یہِ آسہِ اَکھ سینس آسہِ اَتھ۔ ٹھیٖک چھُنہ؟ اَکھ سینس، فار ایگزامپل وَنہٕ بہٕ یِتھ کٔنۍ، یِتھ کٔنۍ وَنہٕ بہٕ، if it rains, if it rains، اگرے روٗد پیوٚو۔ کیٛاہ اگرے روٗد پیوٚو؟ It is dependent clause. It is، یہِ چھُ ڈِپینڈنٹ یَتھ اِنڈِپینڈنٹ کلازَس پٮ۪ٹھ۔ ڈِپینڈنٹ کلاز گوٚو سُہ کلاز یُس پرنسپل کلاز پٮ۪ٹھ دارمدار آسہِ۔ سمجھ چھِ یِوان تۄہہِ؟ سمجھ چھِ یِوان؟ ڈِپینڈنٹ کلاز چھُ آسان سُہ کلاز یُس کَتھ پٮ۪ٹھ، یُس پننہِ سینس ہٮ۪کان چھُ فُلفِل تیٚلہِ کٔرِتھ پوٗرٕ، ییٚلہِ تَتھ سۭتۍ جوڑو کُس؟ کُس clause? Principal clause. Principal clause وَن تَس ژٕ یا اِنڈِپینڈنٹ کلاز وَنَس، ٹھیٖک چھُنہ؟ Weather will change، یَتھ چھا اَکھ سینس، اَکھ چھا یَتھ؟ ویدر تبدیٖل گژھِ موسم، موسم گژھِ تبدیٖل، موسم گژھِ تبدیٖل۔ Weather will change۔ سمجھ چھا؟ یَتھ کیٛاہ چھِ أسۍ وَنان؟ It is independent clause۔ سمجھ چھا یِوان جِگرا؟ یہِ چھُ independent clause, okay? Independent clause, یہِ کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ کیٛاہ؟ یہِ چھُ ڈِپینڈنٹ کلاز۔ Dependent clause. ٹھیٖک ہے؟ سمجھ آوا؟ سمجھ آوا تۄہہِ؟ ٹھیٖک چھا؟ گوٚو سٲنۍ گٔے انڈرسٹینڈنگ۔ یہِ کوٚر مےٚ کیٛاہ؟ It was the class of repetition. Repetition. ٹھیٖک چھُنہ؟ Yes, sir. یہِ کلاس اوس کیٛاہ؟ رِپِٹیشن خٲطرٕ۔ یُس اَسہِ پٔتِم کم لیسن دِتۍ اَسہِ، یِم اَسہِ پٔتِم، مطلب، پرنٲے اَسہِ دۄن لیکچرن منٛز یَتھ ڈِسکس کوٚر، تہِ کوٚر اَسہِ آز کیٛاہ؟ بیٚیہِ واپس ہاے لایٹ، ٹھیٖک چھا؟ تاکہِ تُہۍ سمجھو اَصٕل پٲٹھۍ، ٹھیٖک چھا؟ Yes, sir. Does anybody have question? Question چھا کٲنٛسہِ؟ سمجھ آوا؟ اگر نہٕ اَمہِ پتہٕ تہِ سمجھ آسہِ آمُت، ٹھیٖک چھا؟ تُہۍ ہیٚکِو مےٚ کَتھ منٛز؟ کمنٹ باکسس منٛز، یہِ تُہۍ ہیٚکِو تَتھ کٔرِتھ مےٚ سیوٚد اَصٕل پٲٹھۍ کمنٹ، فلٲنۍ جایہِ نہ حظ آو اَسہِ سمجھ کِہیٖنۍ، بہٕ ہٮ۪کہٕ تَتہِ پَتہٕ آنسر دِتھ، ٹھیٖک چھا؟ Yes, sir. Okay? ٹھیٖک چھا؟ Yes. Thank you.